بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِد امبریٖن۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیر گرٛیٖن بیٖنٕز کِتھ پٲٹھۍ چھِ بَناوان، یَتھ زَن کٲشِرۍ پٲٹھۍ ہٮ۪مبہٕ تہِ چھِ وَنان۔ چلو کَرو أسۍ أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھِ مےٚ نِمژٕ بیٖنٕز، یِم چھِ مےٚ تھامژٕ ژٲرِتھ، چھِلِتھ۔ بیٚیہِ چھِ مےٚ ییٚتٮ۪ن نِمٕتۍ ٹماٹر ترٛےٚ، یِم چھِ مےٚ تھٲومٕتۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ یِمَن۔ بیٚیہِ چھِ ییٚتٮ۪ن نِمژٕ گَنٛڈٕ زٕ۔ ییٚتٮ۪ن نیوٗ مےٚ تیٖل، تیٖل یُتھُے گرم گژھِ تہٕ اَتھ منٛز ترٛاوو أسۍ زِرِ چمچہٕ اکھ، بیٚیہِ ترٛاوو اَتھ منٛز أسۍ گنٛڈٕ تہٕ کَرو أسۍ گنٛڈٕ فرٛاے۔ گنٛڈٕ چھَنہٕ اَسہِ پوٗرٕ کَرنہِ گولڈن براوُن کینٛہہ، یِم چھِ اَسہِ لایٹ براونی فرٛاے کَرنہِ۔ گنٛڈَن ہیوٚتُن ییٚتٮ۪ن کلر تھوڑا چینج گژھُن تہٕ اَتھ منٛز کَرو أسۍ وۄنۍ ٹماٹر ایڈ۔ ٹماٹر ایڈ کٔرِتھ کَرو أسۍ اَتھ منٛز رۄہنہٕ چمچہٕ اکھ ایڈ، بیٚیہِ کَرو نوٗنہٕ چمچہٕ اکھ ایڈ۔ تہٕ کَرو أسۍ ٹماٹر اَصٕل پٲٹھۍ فرٛاے۔ ٹماٹر چھِ اَسہِ توٚتام فرٛاے کَرٕنۍ، یوٚتامَتھ ٹماٹر گژھن سافٹ، بیٚیہِ دِن یِم تیٖل واپَس۔ ٹماٹر گٔے ییٚتٮ۪ن فرٛاے، یِمو دیُت تیٖل واپَس۔ وۄنۍ کَرو أسۍ اَتھ منٛز بیٖنٕز ایڈ تہٕ کَرو أسۍ بیٖنٕز تہِ فرٛاے۔ بیٖنٕز یُتھُے فرٛاے گژھن تہٕ اَتھ منٛز کَرو أسۍ آبہٕ کپ اوٚڑ ایڈ۔ آب چھِ أسۍ اَمہِ موٗجوٗب ترٛاوان تاکہِ مصالہٕ دَزَن نہٕ پَتہٕ کینٛہہ۔ ییٚتٮ۪ن نیوٗ مےٚ مرژٕوانٛگَن چمچہٕ زٕ ترٛےٚ، لیٚدرِ چمچہٕ اَکھ، بٲدیان چمچہٕ زٕ تہٕ نوٗنہٕ چمچہٕ زٕ۔ مصالہٕ اَتھ منٛز ایڈ کٔرِتھ کَرو أسۍ یہِ بیٚیہِ فرٛاے، یوٚتامَتھ یِم مصالہٕ تہِ فرٛاے گژھن پوٗرٕ پٲٹھۍ تہٕ تیٖل دِن واپَس۔ ییٚتٮ۪ن کَرو وۄنۍ اَتھ أسۍ آبَس زٕ گِلاس ایڈ تہٕ کَرو یہِ أسۍ اَصٕل پٲٹھۍ مِکٕس تہٕ تھاووس پٮ۪ٹھٕ ڈَکَن بنٛد تہٕ کَرو أسۍ ویٹ یوٚتامَتھ اَتھ پانٛژھ ٹُو شےٚ وِسلہٕ نیرَن۔ شیٚیو وِسلو پَتہٕ کوٚر اَسہِ ییٚتٮ۪ن چَک، یِم بیٖنٕز یِم چھِ، یِم چھِ سافٹ گٔمژٕ تہٕ گرٛیوی تہِ چھَس ٹھیٖک روٗزمٕژ، زیادٕ تہِ چھَس نہٕ روٗزمٕژ کینٛہہ تہٕ کَم تہِ چھَس نہٕ روٗزمٕژ کینٛہہ۔ أتھۍ سۭتۍ گٔے سٲنۍ أزِچ ریسِپی ییٚتی اَنٛد۔ تۄہہِ اگر سون ویٖڈیو آسہِ پسنٛد آمُت، ویٖڈیو کٔرۍزیو لایک تہٕ شِیر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک کومٮ۪نٛٹ سیکشَنَس منٛز۔